السلام علیکم دوستان ایتن چھ عبدالسلام علی او خوش روزان ام سیت کرو اس یہ کات با بروٹم زمین داری اس اصل یا ایجی زمین داری چھ اصل یم تراون روشنی ات پٹ عبدالسلام علی صاحب السلام علیکم وعلیکم السلام جناب یہ برونٹ زمین داری اس ژور ہجہ دیوان زمین اس پانچ ہجہ دیوان زمین اس سا زمین اس محنت کسان تات اس بنان آز چھِ زٔمیٖندٲری اَکٮ۪ن چھِ بَسان ٹَٹھ وول بیٚہن چھِ گژھان سُہ چھُ آسان بیوٗٹھ گوٚمُت اَنان چھِ لیبَر أسۍ اورٕ نیٚبرِم 600 رۄپیہِ کَنالَس 700 رۄپیہِ کَنالَس محنتہ چھِنہٕ گژھان کینٛہہ اگر أسۍ پانہٕ کَرو محنت اَکھ لٔگِتھ بَتَس مَزٕ بیٚیہِ واتہِ اَتھ زٔمیٖنَس مان ژٕ فٲیدٕ تہِ اَمہِ سۭتۍ بیٚیہِ روزِ زٔمیٖن تہِ صاف لَدمُر تہِ گژھِ نہٕ اَتھ زٔمیٖنَس تہِ گژھِ نہٕ بےٚ قدری کِہیٖنۍ أسۍ چھِنہٕ زٔمیٖنَس واتان کٕہٕنۍ تہِ اَکھ أسۍ چھِ اَڑکایِر گٔمٕتۍ أسۍ چھِ وَنان کَتھِ پٮ۪ٹھ ہے اَسہِ چھُ کَمرَس زور اَسہِ چھِ اَسہِ ڈِسٕے اگر أسۍ محنت کَرو تہٕ أسۍ پنٛنہِ محنتہٕ سۭتۍ تُلو أسۍ خبر کیٛاہ فٲیدٕ مگر أسۍ چھِنہٕ واتان اَتھ زٔمیٖنَس کینٛہہ أسۍ چھِ زٔمیٖنَس ہاوان یورٕ اَتھٕ سٲری چھِ ہاوان بُتھ أسۍ یورٕ واپَس یَتھ نَملہِ آسہٕ کَم کھۄتہٕ کَم نیران خٲر حدٕ بوٚد خٲر اوس اَتھ نیران یہِ اوس ہووُکھ أمۍ لالٹیٖن سیٚدِ سیوٚد ییٚلہِ نہٕ واتہِ ژٕے کَم کھۄتہٕ کَم گژھِ نا زٔمیٖندار پانہٕ تہِ احساس کَرُن نا بلا بہٕ تہِ ہا کَرٕ ہا محنت بہٕ تہِ ہا نِمہٕ ہا نا رۄپیہِ وٕچھ أمۍ یہِ لاگہِ سا رۄپیَس 10 ساس ژھٕن سا زٔمیٖندٲری کٔرِتھ گٲنٛٹَس منٛز پانہٕ چھِنہٕ أسۍ واتان جِناب کینٛہہ وقت اوس سُے برٛوٗنٛٹھِم حِساب لیبَر گٔے کَم اَسہِ چھِ پانَے کَم خۄجہِ وٕچھ حل کَرنہِ یِم نہٕ وَسٲنی ٲسۍ زٔمیٖنَس منٛز ہے پھُتِس چھِ پَنجٲبۍ دۄہ أمِس دِ رۄپیَس 4 ساس ٹھیکہٕ دوٚپُس نیر کَر اَتھ حل ہُہ ساس شٔنٛگۍ تہِ تٔمِس آسان مۄکلٲمٕژ کٔرِتھ آز چھِ پانَے ہٮ۪وان سُہ ڈیرَن سۭتۍ اچھا یہِ تیٚلہِ ٲسۍ مطلب دانٛد لاگان اہن حظ آ دانٛد تِم دانٛد کوٚت گٔے تِم حظ مٲرِکھ کیٛازِ دوٚپُکھ لاگَتھ گژھِ زیادٕ کُنہِ کُنہِ جایہِ چھُس بہٕ وٕنکٮ۪س وٕچھان دانٛدٕوَر بہٕ چھُس دَپان خۄدایا زَن کوٚر مےٚ دیٖدار اگر بہٕ آنہٕ کٔٹِس صاف کَرٕ ہا چَکر 4 دِمہٕ ہا بہٕ مےٚ وٕچھ واریاہَن جایَن پَتہٕ چھا جنٛگلَن منٛز دانٛد ہوٚر کَم دانٛد ہوٚر یا اَسہِ دوٚپُن سومو وٲلِس بہٕ دِمَے 1000 رۄپیہِ مگر ژٕ رَٹھ سومُے تہِ بہٕ وَزِم نہٕ پانٛژٕ أمِس دوٚپمُت ہا یارٕ ژےٚ گوے کٔمِس ہے مےٚ گوٚو شوق مِس مےٚ ژوٚل نٮ۪صٕب دود آز نہ حظ چھِنہٕ تِم لُکھ کینٛہہ آز چھِ یِمَن رایسَس تھوٚمُت نظر گیسَس تھوٚمُت نظر کَتھا چھِ یِہوٚے زٔمیٖن ٲس نہٕ واتان کٕہٕنۍ ہاکہٕ بَرٕ گٔمٕتۍ لُکَن کَمٕنۍ یَتھ کیٛاہ وجہ گوٚو اَسہِ تھوٚو بِہٲرسٕے پٮ۪ٹھ یور نظر اَمِکۍ اَمِکۍ ذِمہٕ حظ زٔمیٖندار پانہٕ یہِ زٔمیٖندارَس پانہٕ کَرُن اگر اَسہِ گَرِ آسہِ بیٚیہِ کٲم بانہٕ چھَلُن آسہِ اَنُن سا بیور شیو آسہِ کَرُن نیر سا پَنجٲبِس نِش بوٗٹھ آسہِ شیرُن نیر سا ہُتٮ۪تھ چھِ شیخ پَنجٲبۍ شیخ گژھان تٔمِس نِش یا وازٕ کٲمٕے یوت چھِنہٕ وۄنۍ کَشمیٖرَس منٛز یہِ تہِ ہیٚچھ یِمو وارٕ وارٕ سورُے کَران چھِ وٕنکٮ۪س یِمَے ییٚتہِ گُرۍ ڈاکٹر آسہِ ییٚتٮ۪تھ تُلٕنۍ مطلب کُس أمِس دِمو رۄپیَس 1000 تہِ ترٛایہِ ہُتٮ۪ن مٲدانَس منٛز پانہٕ چھِنہٕ أسۍ نَرما کینٛہہ اَمہِ سۭتۍ گٔے بے روزگٲری واریاہ ییٚمِس نہٕ وٕنکٮ۪س کانٛہہ سہارٕ سُہ چھُ وٕنکٮ۪س پانہٕ بِچھنَس لایق اَنہِ کَتہِ سُہ اوس اَکہِ زینان رۄپیَس 4 ہَتھ بیٚیہِ اوس لاگان مگر سُہ ما اوس آٹھ کَرنَس پٮ۪ٹھ سُہ اوس باہے وَلہٕ مےٚ چھِ دۄہَس رۄپیَس 500 موٚزوٗرۍ بہٕ ہٮ۪وان بیٛاکھ مٔلۍ آز چھِ مان ژٕ سُہ دوٚپ وۄنۍ گژھِ مےٚ 3 ہَتھ بَنٕنۍ پَنجٲبِس ٲسۍ دِوان أسۍ زٔمیٖن کَنالَس رۄپیَس 7 ہَتھ ٹھیکہٕ سُہ حظ اوس دَپَس 10 کَنال 15 کَنال ٲسۍ نَفر 5 ہَتھ نَفر چھِ مۄکلاوان تِم ٲسۍ کھۄنہٕ بٔلۍ رۄپیہِ زینان کٲشُر کَتہِ زینان وۄنۍ چھِ کٲشِر رَمٕتۍ اَمہِ آیہِ وۄنۍ چھِ کٲشِر لٔج وۄنۍ بیٚیہِ ہٮ۪کُتھ کَرُن